اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم ورحمۃ اللہ وبرکاتہ عنوان قرآن دین و دنہیچ کری چزان ژٕ قرآن صبح تے شام دین و دنہیچ کری چزان ژٕ قرآن صبح تے شام یہوے چھُے رہبر تہٕ یہوے ایمان ژٕ قرآن صبح تے شام ہیتاو جبریل دل نبیس صلی اللہ علیہ وسلم اقرا خدایند تپس ونجس یا نبی صلی اللہ علیہ وسلم تھج تھز تہذی شان ژٕ قرآن صبح تے شام دین و دنہیچ کری چزان امتس آئین یہ محکم یم پور دلو جان تس سلگام گٹزلن مز وت ہاوان ژٕ قرآن صبح تے شام دین و دنہیچ کری چزان مکمل شکل نورج کتاب دشوین عالمن مز لاجواب یم پور تسس گو رب مہربان ژٕ قرآن صبح تے شام دین و دنہیچ کری چزان پرت کت وسنت لفظ لفظ پرکھت لفظ لفظ پرکھت خدمت خلق حض کران بیان خدمت خلق حض کران بیان ژٕ قرآن صبح تے شام دین و دنہیچ کری چزان پرت کن سوالس ات مز جواب عرش پہ سپد حض امیک انتخاب آدم علیہ السلام آدم تا محمد صلی اللہ علیہ وسلم آدم تا محمد سوری بیان ژٕ قرآن صبح تے شام دین و دنہیچ کری چزان قرآن گۄڈنیُک حض چھُے رٲج در قرآن گۄڈنیُک حض چھُے رٲج در یم پور تسس گئی قبر منور یم پور تسس گئی قبر منور معاشرس تام چھُ سُہ بٔڑِتھ مہمان ژٕ قرآن صبح تے شام دین و دنہیچ کری چزان پٔرزِ حض دل دِتھ تہٕ سپدکھ شاد پٔرزِ حض دل دِتھ تہٕ سپدکھ شاد دۄشوٕنۍ عالمن منٛز آباد دم دم پٔرزِ سورہ رحمان ژٕ قرآن صبح تے شام دین و دنہیچ کری چزان قرآنُک دل حض چھُے سورہ یاسین قرآنُک دل حض چھُے سورہ یاسین یُس پرِ سُہ کتہِ حض روزِ غمگیٖن وضوٗ کر ادٕ پر ادبہٕ سان وضوٗ کر ادٕ پر ادبہٕ سان ژٕ پر حض قرآن صبح تے شام دین و دنہیچ کری چزان ہر ساتھ ہر وز وت ہاوُکھ ہر ساتھ ہر وز وت ہاوُکھ شُرۍ بٲژ صبحٲے ژٕ وٕزناوُکھ پھِرُکھ حض اور کُن زوٚن تے دیان ژٕ قرآن صبح تے شام دین و دنہیچ کری چزان خدایا اشاو حض امکُے بہار خدایا اشاو حض امکُے بہار رٲزۍ بیٚیہِ تھاوُن نبی مختار صلی اللہ علیہ وسلم خدایا اشاو حض امکُے بہار رٲزۍ بیٚیہِ تھاوُن نبی مختار مسرور سپدو تہٕ روزو توشان مسرور سپدو تہٕ روزو توشان ژٕ قرآن صبح تے شام دین و دنہیچ کری چزان ژٕ قرآن صبح تے شام یہوے چھُے رہبر تہٕ یہوے ایمان ژٕ قرآن صبح تے شام قرآن مجید سون آئین تو اللہ تعالیٰ دین اسے یہ پرنک یہ سمجھنک تو ات پہ عمل کرن توفیق آمین یا رب العالمین